گٲو دۄدٕچ ژامَن تہٕ پنٛنہِ وارِ ہُنٛد تازٕ تازٕ ہاکھ، سُہ تہِ کاو ڈیری ہاکھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ بہٕ درٛایَس وارِ منٛز تہٕ اَتہِ اوٚن مےٚ تازٕ تازٕ ہاکھ تھوٚپ کٔڑِتھ۔ وۄنۍ گوٚو أتھی تُلُم ژٲرِتھ تہِ۔ پنٛنہِ وارِ ہُنٛد ہاکھ چھِ بالکل صاف و شفاف آسان تہٕ نہ چھِ اَتھ کھاد تہٕ نہ چھِ اَتھ کانٛہہ پیسٹِسایڈ۔ چوٗنٛکہِ پٔتمہِ ؤری ٲس ہاکَس واریاہ بٮ۪مٲرۍ تہٕ أسۍ چھِ آسہٕ ترسان، ییٚلہِ زَن تَتھ ہاکھ چَمنَس کُن نظر ٲس پٮ۪وان، یُس کیٚمیو اوس زٔدۍ کٔرِتھ تھوٚومُت آسان پٔتمہِ ؤری۔ یِہُس چھُ اللہ تعالیٰ ہَس کُن شُکُر، یِہُس چھُ ہاکھ کٲفی نیران تہٕ بیٚیہِ چھُ بَڑٕ جان ہاکھ یِہُس۔ ہاکھ چھُ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد۔ وۄنۍ گوٚو، اکثر چھِنہٕ لُکھ ہاکَس پسنٛد کران کینٛہہ تہٕ کینٛہہ لُکھ چھِنہٕ ہاکھ کھٮ۪وٲنی۔ وۄنۍ گوٚو، ہاکھ اگر رَننہٕ یی تہٕ یہِ چھُ مازَس تہِ دِوان پَتھ۔ کینٛہہ لُکھ چھِ قبضی پھٕٹنہٕ باپتھ درٛوٚگۍ درٛوٚگۍ دوا کھٮ۪وان، مگر سُہ چھُ 2 یا 3 دۄہَن تِمَن اثر کران، تِم چھِ دوا بنٛد کران تہٕ بیٚیہِ چھِ تِمَن قبض گژھان۔ تِمَن پَزِ یہِ ہاکہٕ ہن مُسلسل کھیٚنۍ دۄہَے، دۄہَس منٛز اَکہِ لَٹہِ ژۄچہِ سۭتۍ کھیٚتَن یا بَتَس سۭتۍ کھیٚتَن۔ یوٚدوَے قبضی پیشَنٹ سِوِتھ دٔگِتھ ہاکھ کھیٚیہِ، سُہ چھُ زیادَے بہتر روزان۔ وۄنۍ گوٚو، ہاکھ اگر أسۍ مازَس سۭتۍ تہِ کھٮ۪مو رٔنِتھ یا ژامنہِ سۭتۍ ترٛاوو یا کۄکرَس تہٕ ٹھوٗلَس سۭتۍ تہِ اگر أسۍ یہِ ہاکھ رَنو، تہٕ تِتھ کٔنۍ تہِ ہٮ۪کو أسۍ یہِ ہاکھ کھٮ۪تھ تہٕ تِتھ کٔنۍ تہِ ہیٚکہِ نہٕ قبضی زیادٕ پوٗرِتھ کینٛہہ۔ کینٛہَن لوٗکَن چھُنہ ماز کھٮ۪نہٕ سۭتۍ، ٹھوٗل کھٮ۪نہٕ سۭتۍ یا کۄکَر سیُن کھٮ۪نہٕ سۭتۍ قبض گژھان۔ مازَس چھِ یہِ خٲصیت تہٕ کینٛہَن لوٗکَن چھِ ماز کھٮ۪نہٕ سۭتۍ قبض گژھٲنی۔ وۄنۍ ییٚلہِ اَتھ ہاکہٕ ہن آسہِ سۭتۍ، تہٕ تیٚلہِ چھِنہٕ قبض گژھان کینٛہہ۔ وۄنۍ گوٚو، دۄہَے دۄہَے ہاکھ کھیوٚن مازَس سۭتۍ، کۄکرَس سۭتۍ چھِنہٕ کانٛہہ تہِ پَسنٛد کَران، تہٕ تۄہہِ پَزِ ہاکٕچ دٔگِتھ سِوِتھ ژیٚٹنہِ ہن بَناوٕنۍ۔ سُہ گژھِ دۄہَے کھیٚنۍ باقٕے سِنٮ۪ن سۭتۍ سۭتۍ، اَتھ بَتہٕ مِنٛڈِ سۭتۍ یا ژۄچہِ سۭتۍ۔ یَپٲرۍ کِنۍ کٔڑۍ مےٚ اَتھ ہاکَس چھۄکھ ہن زٕ ژور پانٛژھ بالکل اَصٕل پٲٹھۍ۔ تہٕ وٕچھتو تُہۍ، اَمیُک رنٛگ تہِ کوٚر مےٚ چینج، تیوٗتاہ چھوٚل مےٚ یہِ، تِکیٛازِ مٮ۪وٕ کُلٮ۪ن اوس دوا چھوٚکمُت تہٕ مےٚ اوس شک اَتھ گٔژھ نہٕ آسٕنۍ چھِکھ وِکھ آمٕژ۔ کینٛہہ دۄہ برٛونٛہہ، ہفتہٕ برٛونٛہہ اوس تقریٖباً چھوٚکمُت، اس لیے چھوٚل مےٚ یہِ ہاکھ پانٛژِ شیٚیہِ پھِرِ۔ چوٗنٛکہِ آز کل چھِ بازرَس منٛز تہِ سبزی آسان تہٕ سبزیَن چھِ، مطلب، یِم بازرَس منٛز سبزی آسان، زٔمیٖندار چھَکٲنی پیسٹِسایڈ یا باغَن ہُنٛد دوا شوا چھِ یِوان چھَکنہٕ یِم سبزیَن، تہٕ اس لیے پَزَن سبزی بَڑٕ جان پٲٹھۍ چھَلنہِ، پانٛژھ شےٚ چھۄکھ کَڑٕنۍ۔ یَپٲرۍ کِنۍ ٲس مےٚ أنۍمٕژ یہِ ژامَن تہِ، اَکھ ہُتھ ٲس یہِ فریٖزرَس منٛز تھٲومٕژ راتَس۔ گَنٹہٕ کھنٛڈ برٛونٛہہ کٔڑ مےٚ یہِ فریٖزرٕ منٛزٕ نٮ۪بَر۔ وۄنۍ گوٚو، بہتر چھُ فرٛجسٕے منٛز تھاوٕنۍ ژامَن، ییٚلہِ اَنو أسۍ، فریٖزرَس منٛز نہٕ کینٛہہ۔ مےٚ اوس فرٛج سورُے آوُر تہٕ اس لیے پیٚیہِ مےٚ راتھ یہِ فریٖزرَس منٛز تھاوٕنۍ۔ چلو، وۄنۍ گَنٹہٕ کھنٛڈ برونٛٹھٕے کٔڑ مےٚ یہِ فریٖزرٕ منٛز نٮ۪بَر تہٕ اس لیے چھِ یہِ تھوڑا بٕسنیمٕژ ہِش، تہٕ ییٚمہِ کِنۍ مےٚ یہِ بَڑٕ احتیاط سان ژَٹٕنۍ پیٚیہِ۔ یِتھ کٔنۍ تِتھ کٔنۍ تہٕ کٔرۍ مےٚ وۄنۍ اَتھ یِم پھٔلۍ، تہٕ یَپٲرۍ کِنۍ اوس مےٚ تایہِ منٛز تھوٚومُت تیٖل لٲگِتھ تہٕ اَتھ تیٖلَس منٛز کَرون یہِ فرٛاے، یہِ ژامَن۔ ژامَن ییٚلہِ تہِ تَلٕنۍ آسہِ تہٕ ژامنہِ چھُ پٮ۪وان أتھی بِہُن، تِکیٛازِ اَتہِ چھَنہٕ لَگان تٲرٕے کُنہِ ساتہٕ، ژامَن چھِ ہٮ۪کان دٔزِتھ۔ تہٕ مےٚ چھِ واریاہ لَٹہِ ژامَن دٔزمٕژ، ییٚلہِ زَن مےٚ ماز یا کۄکُر زانٛہہ تہِ چھُنہٕ زِندگی منٛز خراب گوٚمُت یا کانٛہہ تہِ سیُن۔ تَتہِ چھِ مےٚ مٔنٛزۍ مٔنٛزۍ ژامَن کُنہِ کُنہِ دٔزمٕژ، تِکیٛازِ اِنسان چھُ آسان باقیَن کامٮ۪ن سۭتۍ آوُر۔ گَرَس منٛز چھِ 10 کامہِ آسان تہٕ بیٚیہِ چھِ ہَتہٕ بَزے فِکرِ آسان، تہٕ أکِس زَنانہِ چھِ آسان سمٲجی لایف، گَریلوٗ لایف، واریاہ ذِمہٕ دٲری چھِ آسان، تہٕ اس لیے چھِ یَتھ ژامنہِ پٮ۪وان تھاوُن خیال۔ اَتٮ۪تھ چھُنہٕ اورٕ یورٕ پٮ۪وان ڈَلُن کینٛہہ۔ کُنہِ ساتہٕ چھِ نیٚبرٕ کانٛہہ آلو کَران، پوٚژھ چھُ یِوان، کینٛہہ چھِ یِوان، اِنسان چھُ اُکنُے لَگان تہٕ پٔتۍ کِنۍ چھِ آسان ژامَن تیٖتِس کالَس دٔزمٕژ۔ تہٕ یہِ ژامنہِ ہن تُج مےٚ تھوٚد تہٕ یہِ ترٛٲو مےٚ پرٛیشَر کُکرَس منٛز تہٕ یَتھ تیٖلَس پٮ۪ٹھ ترٛوو مےٚ وۄنۍ یہِ پٕژٕ گَنٛڈٕ۔ یہِ اوس مےٚ گۄڈَے تھوٚمُت نِکرٲیِتھ تہٕ اَتھ پٕژٕ گَنٛڈَس دِمو تٔلیُن تہٕ سۭتی ترٛاوو اَتھ أتھی پٮ۪ٹھ سٲری مصالہٕ۔ تہٕ بہٕ وَنہٕ تۄہہِ اَتھ کُس کُس مصالہٕ ترٛاوٕ بہٕ۔ زیادٕ مصالہٕ ترٛاوٕ نہٕ بہٕ اَتھ کینٛہہ، سِمپٕل مصالہٕ ترٛاوٕ بہٕ اَتھ۔ اَتھ ترٛوو مےٚ ییٚتٮ۪تھ زیُر تہٕ بیٚیہِ ترٛوومَس رُہنہٕ آنٛچارُک اَکھ چمچہٕ تہٕ بیٚیہِ ترٛٲومَس مرژٕوانٛگَن ٹیسٹ مُطٲبِق تہٕ لیٚدرِ رَژھِ ہنا اَکھ۔ تہٕ اَمہِ علاوٕ ترٛوومَس ثوبوٗتٕے بٲدیان، پوڈَر بٲدیان تہِ ہٮ۪کو أسۍ اَتھ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ دِژمَس کھَلَن کھَلَن تہٕ کوٚرُم یہِ مصالہٕ تہِ اَتھ سۭتۍ بالکل اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے تِمَن ویٖوَرَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم ذایقہ آز کشمیٖری کِچنٕچ ویٖڈیو وٕچھان چھِ، لایِک چھِ کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شِیر کَران۔ جان جان کمنٹ لیکھِتھ چھِ ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تِمَن سارنٕے لول تہٕ رِزقٕکۍ تہٕ روزگارٕکۍ دروازٕ ترٛٲوِنَکھ یَلہٕ تہٕ تِہِنٛدٮ۪ن گَرَن سوٗزِن اللہ تعالیٰ پرٛٮ۪تھ کانٛہہ نعمت، یِتھ کٔنۍ مےٚ چھِن سوٗزمٕژ۔ تہٕ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یَتھ ترٛٲو مےٚ وۄنۍ آبہٕ ہَن أتھۍ بَگارَس پٮ۪ٹھ، تیٖژاہ آبہٕ ہَن، ییٖژاہ ہَن مےٚ اَتھ وۄنۍ رَس چھِ۔ لاگٕنۍ اَتھ ژامنہِ۔ وۄنۍ ترٛاوون یہِ بَگار ہن اَتھ ژامنہِ۔ سۭتی ترٛاووس نوٗن تہِ تہٕ اَمہِ پَتہٕ دِمو اَتھ ژامنہِ پاکہٕ ہن، یعنی کہِ گرٛٮ۪کھ کھالوس گۄڈٕنٮ۪تھ تہٕ تَمہِ پَتہٕ چھُ اَتھ ترٛاوُن ہاکھ گرٛٮ۪کہِ پٮ۪ٹھ۔ چوٗنٛکہِ مےٚ ٲس تۄہہِ سۭتۍ نیٖلِز کے مہندی کٔرمٕژ شِیر تہٕ واریاہو لیڈیٖزو چھِ بَنٲومٕژ تہٕ تِمو سوٗزۍ مےٚ فیس بُک کِس کامٮ۪نٛٹ باکسَس منٛز پَنٕنۍ فوٹو تہِ۔ تِمَن ٲس مٲنٛز سٮ۪ٹھاہ اَصٕل بَنیمٕژ تہٕ یہِ چھِنہٕ کانٛہہ تہِ مُشکِل یہِ مٲنٛز بَناوٕنۍ یا اَتھ منٛز چھِنہٕ کانٛہہ تہِ فَنکٲری، یہِ چھِ اَکھ سِمپٕل پرٛاسٮ۪س۔ ییٚتٮ۪ن چھِو تُہۍ وٕچھان، مےٚ ترٛوو یَتھ ژامنہِ پٮ۪ٹھ یہِ ہاکھ، مگر یہِ ترٛوو مےٚ تیٚلہِ، ییٚلہِ گۄڈٕ ژامنہِ گرٛٮ۪کھ کھٔژ تہٕ مےٚ اوس ییٚتٮ۪تھ تھوڑا سا اَکھ شاٹ رَژھ گوٚمُت مِس رِکاڈِنٛگ منٛز، تہٕ وۄنۍ پَرواے چھُنہٕ کینٛہہ، تہٕ سورُے کینٛہہ چھُ أتی۔ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ یہِ ہاکھ ترٛاونہٕ پَتہٕ اَتھ ڈَکنہٕ دِتھ، تاکہِ یہِ ہاکھ وَسہِ بۄن کُن پَہَن۔ اَمہِ پَتہٕ دِمہٕ بہٕ وۄنۍ اَتھ پرٛٮ۪شَر کُکرُک ٹھانٛڈ۔ اگر بہٕ گۄڈَے اَتھ دِمہٕ ہا، خۄدا نہٕ خاستہ، کُنہِ ساتہٕ چھِ ہاکہٕ تُل اَتھ سیٖٹی یِوان بٕتھِ أنٛدٕرۍ کِنۍ، پَتہٕ چھُ آسان پرٛٮ۪شرَس پھَٹنُک خطرٕ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو سیٖٹی زٕ ژور کَجہِ مےٚ اَتھ ہاکَس تہٕ تھوڑا تھٲو مےٚ اَتھ رَس تٔری۔ مےٚ اوس آز رَس دارٕے بَناوُن، اَکثر چھَس بہٕ خۄشِک پَتہٕ بَناوان ژامَن تہٕ اَتھ چھَس بہٕ ژامنہِ ہاکَس سورُے رَس سۄمبراوان۔ تہٕ تِتھ کٔنۍ تہِ چھِ ژامَن گژھان اَصٕل تہٕ یِتھ کٔنۍ تہِ چھِ گژھان اَصٕل۔ ژامنہِ ہاکہٕ کِس اَتھ رَسَس چھُ خاص دۄدٕ مَزٕ ہیوٗ آسان، یہِ چھُ میٹھیومُت آسان۔ وۄنۍ گوٚو، اگرے نیٚبرٕ کَنۍ رَنہو دامبرِس پٮ۪ٹھ کَتریوٗ لیٚجہِ منٛز، تیٚلہِ چھُ زیادَے اَمیُک مَزٕ گژھان تیُتھ زِ اِنسان چھُ دَپان کھٮ۪وٲنی روزہو۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ یَپٲرۍ کٔر وۄنۍ اَسہِ بَتہٕ کھٮ۪نٕچ تیٲری تہٕ بسم اللہ کٔرِتھ شوٗر مےٚ بَتہٕ تہٕ گَرِکٮ۪ن دیُت مےٚ برونٛٹھ کُن۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ تہٕ اللہ تعالیٰ ہَس کُن کَرو شُکُر ادا، یُس اَسہِ رنٛگ رنٛگ نعمژو سۭتۍ نوازان چھُ تہٕ أسۍ چھِ یِم نعمژٕ کھٮ۪وان۔ کینٛہہ ویٖوَر چھِ بار بار وَنان زِ اَسہِ ٲسۍتو دُعا کَران۔ بہٕ چھَس ویٖڈیو کِس شروٗعاتسٕے منٛز دُعا کَران، اگر اللہ تعالیٰ تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز تھایہِ، تَتہِ روزِ کینٛہہ پَرٕ۔ وۄنۍ گوٚو یہِ کَتھ تہِ چھِ زِ دُعا چھِ مُسلمان سُنٛد ہتھیار تہٕ پرٛٮ۪تھ وِزٮ۪ن تہٕ پرٛٮ۪تھ دۄہ تہٕ پرٛٮ۪تھ ساتہٕ پَزِ دُعا کَرُن۔ اللہ تعالیٰ کٔرِن تُہُنٛد تہٕ میٛٲنۍ سٲری نیک دُعا قبوٗل۔ تُہۍ تہِ ٲسۍزیو مےٚ دُعا کَران، بہٕ تہِ چھَس تۄہہِ روزان دُعا کَران۔ نیکَس بدَس کٔرِن اللہ تعالیٰ ہدایت تہٕ حلِ مُشکِل کٔرِن۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔